سواگت، welcome, ہوننگ چھُسے ییٚتھۍ چینلن منٛز۔ از چھُ شِکس لد کٲشِر پٲٹھۍ کتھ کران۔ ؤلِو بوزو کیٛاہ چھُ یہِ ونان۔ تُہۍ ٹھیٖک پٲٹھۍ؟ تُہۍ اصل پٲٹھۍ؟ ابے سالے۔ زن چھس قبضی اتھ ٲسس گٔمٕژ۔ یہِ چھا کٲشُر کران کِنہٕ پنجٲبی؟ سے ونی کمنٹن منٛز۔ سالے کو بم سے اڑا دوں گا، ایک بار ہاتھ میں آ جائے تو۔ شیٖن کوتاہ پیوٚو؟ گۄڈٕ چھُکھ یہِ ٲس گایہِ ہٕنٛدۍ پٲٹھۍ کھولان۔ پتہٕ گوٚو شیٖن، سُہ پیوٚو تیوٗتاہ کہِ چٲنۍ خٔر گژھِ دفن تٔتھۍ تل۔ وٕچھِو، کشمیر تے چکرا کرایان۔ أمۍ سٕنٛدِ وننُک مطلب چھُ، أمِس چھِ کٔشیٖرِ منٛزٕے ہوت چکر یِوان۔ وٕچھِو، واریاہ کرایان۔ ہاں؟ واریاہ کرایان۔ تھٔج ژےٚ لعنت وسٕنۍ، ہے کیٛاہ گوٚے ژےٚ؟ ہے ژےٚ کیٛاہ گوٚے، ہا؟ وٕچھِو، کشمیر تے چکرا کرایان۔ وٕچھِو، واریاہ کرایان۔ وٕچھِو، ٹوٗرِسٹ۔ یہِ وٕچھِو وننس منٛز چھِ أمِس پننِس گُپن پانس بُنیُل پٮ۪وان انُن۔ وٕچھِو، شِنہٕ مۄہنیوٗ، وٕچھِو، شِنہٕ مۄہنیوٗ۔ سے چھُنہٕ شِنہٕ مۄہنیوٗ کینٛہہ، سے چھِ شِنہٕ رانٹس۔ اگر ویڈیو آو پسند تیٚلہِ کٔرِو لایک، شیئر، بیٚیہِ کٔرِو چینل سبسکرائب یتھ ناو چھُ کٲشُر یوٹیوب۔